فأرسلنا عليهم ريحا وجنودا لم تروها وكان الله بما تعملون بصيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم نور قلوبنا بنور القرآن، وزين أخلاقنا بزينة السنة والقرآن. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا فإنك خير الراحمين. اللهم ارزقنا فإنك خير الرازقين. اللهم اشفنا فإنك خير الشافين. يا شافي الأمراض اشف أمراضنا. يا حلال المشكلات حل كل مشكلاتنا. يا ودود يا ذا العرش المجيد، ويا فعال لما يريد، يا مغيث أغثنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ گتھ یِم کران چھِ ژۄشوٕے پروانہٕ وار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ انصار کیٛاہ مہاجر، پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ سُے چھُے۔ انصار کیٛاہ مہاجر، پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ سُے چھُے۔ پرٛٮ۪تھ کانٛہہ فدا چھُ تٔمۍ سٕے پرٛٮ۪تھ کانٛہہ چھُ یار نبیَس۔ کُنہِ پٲٹھۍ جان و دِل گوٚژھ سپدُن نثار نبیَس۔ وٕچھ اکھ مثال اُحدٕچ، حُبِ رسول کیٛاہ گوٚو؟ وٕچھ اکھ مثال اُحدٕچ، حُبِ رسول کیٛاہ گوٚو؟ کِتھ کٔنۍ صحابیو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیَس۔ کُنہِ پٲٹھۍ جان و دِل گوٚژھ سپدُن نثار نبیَس۔ صلی اللہ علیہ وسلم۔ ابتداہس اندر تمام قسمٕکۍ حمد و ثنا، تعریف و تمہید، شکر و صفاس، بزرگی، برتری رب کائناتس حق، یُس سون معبود برحق، مسجود برحق، ییٚمۍ اللہ رب العالمینن أسۍ بہترین شکل و صورتس اندر پٲدٕ فرمٲے، یس ربس نہٕ کانٛہہ شریک، نہ جنن اندر نہ انسانن اندر، لا شریک چھُ حضرت اللہ جل شانہ جل ذکرہ۔ رب العالمین سٕنٛدِ حمد و ثنا پتہٕ ٲسِن درود و سلام ییٚمہِ مجلس ہٕنٛدِ طرفہٕ بر ذات مقدس سید الاولین والآخرین، سید المرسلین، ساقی کوثر، شافع محشر محمد رسول اللہ صلی اللہ علیہ وسلم ہاس۔ حمد و ثنا تہٕ درود و سلام پتہٕ میانیو مسلمان بزرگو، ماجو، ہمشیرو، نوجوانو، أسۍ سٲری چھِ زانان زِ اللہ تعالیٰ ہن یُس ییٚمہِ اُمت خٲطرٕ رہبر تہٕ رہنما مقرر کوٚر، سُہ بنوو اللہ تعالیٰ ہن رحمتاً للعالمین صلی اللہ علیہ وسلم۔ اور تۄہہِ آسہِ وُچھمُت، تاریخُک مطالعہ کٔرِتھ، سیرتُک مطالعہ کٔرِتھ، بوٗزِتھ، ہیٚچھِتھ تہٕ ہیٚچھنٲوِتھ کہِ واریاہن مواقعن پٮ۪ٹھ اوس پیغمبر آخر الزمان محمد عربی صلی اللہ علیہ وسلم پننٮ۪ن مانن والٮ۪ن تہٕ نہ مانن والٮ۪ن دۄشوٕنی ہٕنٛدِ خٲطرٕ رۄبِ کائناتس دعا کران۔ اور یہِ ٲس شفقت ییٚمہِ اُمتٕچ رسول اکرم صلی اللہ علیہ وسلم ہس۔ اور بعض اوقاتن اندر چھِ أسۍ وٕچھان تاریخس اندر کہِ نبی علیہ الصلوۃ والسلامن پیوٚو واریاہن زیادن مشکلاتن تہٕ پریشٲنین ہُنٛد سامنہٕ کرُن، مگر یِمن اوقاتن اندر تہِ تُلۍ نہٕ پنٕنۍ دستِ مبارک یِہنٛدِ بد دعا خٲطرٕ رسول اکرمن صلی اللہ علیہ وسلم ہن۔ مگر کۭتیاہ چھِ بد نصیب تِم افراد یِمن خٲطرٕ امہِ رحیم و رؤوف پیغمبر علیہ الصلوۃ والسلام بد دعا کوٚر۔ اور یِمن اندر چھِ کینٛہہ لوٗکھ تِم یِمن بد دعا لوٚگ یتھ دُنیاہس اندرٕے، اور تِم بنے کائنات خٲطرٕ عبرتٕکۍ نشان۔ یِمن بد دعا دیُت پیغمبر آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور کینٛہہ بد نصیب چھِ تِم تہِ یِمن بد دعا چھُ کوٚرمُت 1450 ؤری برونٛہہ رسول اکرمن صلی اللہ علیہ وسلم ہن، یِم وٕنکیٚنس تہِ کائناتس اندر قٲم کران چھِ روزان، مگر یِمن چھُ بد دعا دیُتمُت رسول اکرم صلی اللہ علیہ وسلم ہن۔ اور تاریخُک مطالعہ کٔرِتھ کینٛژن افرادن ہُنٛد ذِکر کرو انشاءاللہ، یِمن افرادن بد دعا دیُت رسول اکرمن صلی اللہ علیہ وسلم ہن۔ اور میون موضوع تہِ چھُ یِہوٚے، تِم شخص، تِم افراد یِمن بد دعا کوٚر محمد عربی صلی اللہ علیہ وسلم ہن۔ تاریخُک مطالعہ کٔرِتھ، حدیث مبارکن ہُنٛد مطالعہ کٔرِتھ، ییٚلہِ تُہۍ یورٕ گٔژھِتھ کھوٗلِو صحیح البخاری کتاب الوضو۔ قریشن ہٕنٛدِ خٲطرٕ چھُ بد دعا کوٚرمُت رسول اکرمن صلی اللہ علیہ وسلم۔ مگر حالت ٲس تِژھٕے۔ امہِ ساتہٕ اوس تمے آیہِ تکلیف واتنومُت یِمو پیغمبر کریم علیہ الصلوۃ والسلامس۔ بیان چھُ کران عبداللہ ابن مسعود رضی اللہ تعالی عنہ، فرماوان، أن النبي صلى الله عليه وسلم كان يصلي عند البيت۔ فرماوان، نبی علیہ الصلوۃ والسلام ٲسۍ کعبۃ اللہس قریب نماز پران۔ نماز چھُ پران محمد رسول اللہ صلی اللہ علیہ وسلم، وأبو جهل وأصحاب له جلوس، إذ قال بعضهم لبعض۔ فرماوان، أتھۍ اثناہس اندر چھُس بہٕ وٕچھان، اتٮ۪ن چھُ بِہِتھ ابو جہل تہٕ أمۍ سٕنٛدۍ ساتھی۔ یِم چھِ واریاہ افراد بِہِتھ۔ إذ قال بعضهم لبعض، یِم چھِ أکِس اکھ سۭتۍ کلام کران، یِم چھِ پانہٕ ؤنۍ کتھٕ کران۔ أيكم يجيء بصلى جزور بني فلان۔ یِم چھِ پانہٕ ؤنۍ کلام کران، ہے فلٲنۍ قبیلس چھِ مۄمٕژ اوٗنٹِنۍ۔ اللہ اکبر۔ قبیلس چھِ، فلٲنۍ قبیلس اوٗنٹِنۍ مۄمٕژ۔ فيضعه على ظهر محمد إذا سجد۔ تَلہٕ سا تۄہہِ منٛز کُس اکھا یُس أمِس اوٗنٹنہِ ہُنٛد شِکم چیرِ، اَمہِ پتہٕ اَنہِ اوجڑی، ڈوٚمبِنۍ، یہِ ترٛایہِ شانِ مقدسن رسول اکرمس صلی اللہ علیہ وسلم ہس، إذا سجد، ییٚمہِ ساتہٕ سجدے مبارکس اندر آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ پانہٕ ؤنۍ کلام کران۔ اے فلٲنۍ قبیلس چھِ مۄمٕژ اوٗنٹِنۍ۔ کُس چھُ تۄہہِ منٛز سُہ انسان یُس أمِس اوٗنٹنہِ ہُنٛد شِکم چیرِ، اَمہِ پتہٕ اَنہِ أمۍ سُنٛد ڈوٚمبِنۍ تہٕ یہِ ترٛایہِ شانِ مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ بدبخت واریاہ خطرناک۔ تاریخ کرن بیان، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، فانبعث أشقى القوم فجاء به فنظر حتى سجد النبي صلى الله عليه وسلم وضعه على ظهره بين كتفيه۔ فرماوان، یِمو اندر ووٚتھ ساروی کھۄتہٕ زیادٕ بدبخت انسان۔ أمۍ سُنٛد ناو ووٚن تاریخن، أمِس اوس ناو عقبہ بن ابی معیط۔ یہِ گوٚو کھڑا پننِس سردارس وننہِ، ابو جہلس وننہِ، بہٕ انہٕ أمِس اوٗنٹنہِ ہُنٛد شِکم چیٖرِتھ، بہٕ انہٕ یہِ اوجڑی، بہٕ ترٛاوٕ شانِ مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس وٕچھان، عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ، فرمان، بہٕ چھُس وٕچھان أمۍ أنۍ اوٗنٹنہِ ہٕنٛز اوجڑی، ڈوٚمبِنۍ أنِن۔ بہٕ چھُس پننیو چشمانِ مبارکو وٕچھان، ییٚلہِ نبی علیہ الصلوۃ والسلام پنٕنۍ ذاتِ مبارک دِژ سجدِ مبارکس اندر پیش کٔرِتھ۔ یہِ عقبہ بن ابی معیط آو، أمۍ أنۍ یہِ اوجڑی، یِہوٚے ترٛٲوٕن شانِ مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان، یہِ ٲس واریاہ گوٚب، واریاہ وزن دار۔ کرن بیان عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، فرمان، وأنا أنظر لا أغني شيئا لو كان لي منعة۔ فرماوان، بہٕ چھُس وٕچھان، بہٕ چھُس دپان، کاش مےٚ آسہِ ہے کانٛہہ سادن وول، کاش مےٚ آسہِ ہے کانٛہہ سادن وول یُس مےٚ سۭتۍ آسہِ ہے، بہٕ کرہن امہِ تکلیف نِش آزاد پنُن رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ نسا ہٮ۪کہٕ ہا نہٕ کِہیٖنۍ کٔرِتھ۔ أسۍ ٲسۍ کمزور، أسۍ ٲسۍ مظلوم، کِہیٖنۍ ہٮ۪کہٕ ہاو نہٕ کٔرِتھ۔ تکلیفس اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر مےٚ کانٛہہ سادن وول آسہِ ہا، بہٕ کرٕ ہا برداشت، پنُن رہبر کامل صلی اللہ علیہ وسلم وٕچھِ ہا نہٕ تکلیفس اندر، مےٚ کتہِ گژھِ دِلہِ مُبارکس یہِ برداشت؟ تکلیفس اندر آسہِ میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال فجعلوا يضحكون ويحيل بعضهم على بعض۔ عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ، دپان، بہٕ چھُس وٕچھان ابو جہل تہٕ أمۍ سٕنٛدۍ ساتھی چھِ واریاہ زیادٕ اسان۔ یِم چھِ وٕچھان، کیازِ سجدے مبارکہٕ پٮ۪ٹھ چھُنہٕ ہٮ۪کان واپس ؤتھِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوتاہ تکلیف کوٚرمُت برداشت ییٚمہِ اُمت خٲطرٕ رسول اکرمن صلی اللہ علیہ وسلم۔ دپان، بہٕ چھُس وٕچھان، یِم چھِ واریاہ زیادٕ اسان۔ تیوٗت چھِ یِم اسان، یِم چھِ أکِس اکھ پٮ۪ٹھ لاینہٕ یِوان، یِم چھِ أکِس اکھ پٮ۪ٹھ لاینہٕ یِوان، اسان اسان، واریاہ زیادٕ تمسخر کران، واریاہ زیادٕ اسان۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرمان، ورسول الله صلى الله عليه وسلم ساجدا لا يرفع رأسه۔ فرمان، یِم چھِ اسان، مگر سجدے مبارکہٕ پٮ۪ٹھ چھُنہٕ ہٮ۪کان واپس ؤتھِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ واریاہ وزن دار۔ کیٛاہ آسہِ ہے اَمہِ ساتہٕ ذاتِ مبارکس گُزریومُت رسول اکرم صلی اللہ علیہ وسلم؟ یہِ ٲس یِمنٕے بدقسمتی، یِمو نہٕ ایمان اوٚن رسول اکرم صلی اللہ علیہ وسلمس، یِم نہٕ پتہٕ پتہٕ پکن وٲلۍ بنے، یِمو نہٕ مون پنُن رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، نبی علیہ الصلوۃ والسلام چھِنہٕ ہٮ۪کان واپس ؤتھِتھ۔ حتى جاءته فاطمة۔ فرمان، یوٚتتھ تام اورٕ آیہِ فاطمة الزہرا رضی اللہ تعالیٰ عنہا، فطرحت عن ظهره، فرفع رسول الله صلى الله عليه وسلم رأسه ثم قال۔ فرمان، فاطمہ چھِ وارٕ وارٕ یہِ بۄن والان، آزاد کران پننِس ابا جان محمد رسول اللہ صلی اللہ علیہ وسلمس۔ فطرحت عن ظهره، فرماوان، ییٚلہِ امہِ نِش آزاد گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، فرفع رسول الله صلى الله عليه وسلم رأسه، امہِ پتہٕ تُلُکھ سرِ مبارک تھوٚد، نماز کٔرٕکھ مکمل تہٕ ثم قال، راوی کرن بیان، امہِ پتہٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم عليك بقريش، اے میانہِ رۄبا، یِمن قریشن ہُنٛد ہلاکت بناو یقینی۔ یہِ چھُ دعا منگان سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ قریشن کرن بد دعا نبی علیہ الصلوۃ، یِم کۭتیاہ بدقسمت، یِمن بد دعا کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز چھا شک کانٛہہ؟ ییٚلہِ نبی علیہ الصلوۃ والسلام دعا کرن تہٕ پتہٕ کرِ نہٕ قبول پروردگار؟ راوی کرن بیان، ثلاث مرات، ترٛیٚیہِ لٹہِ ووٚن یِم الفاظ مبارک رسول اکرمن صلی اللہ علیہ وسلم۔ فرمووُکھ، اللهم عليك بقريش۔ بالفاظ دیگر ونو، ربا، بہٕ پوشسٕے نہٕ یِمن قریشن، یِمن پوش پانہٕ، یِم کرُکھ ہلاک۔ یہِ چھُ دعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن مسعود کرن بیان، فشق إذ دعا عليهم، دپان یِم گٔے شق، یِم گٔے روٗزِتھ۔ ییٚلہِ یِمو وُچھ دُعا منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم، قال وكانوا يرون أن الدعوة في ذلك البلد مستجابة۔ کیازِ یِمن ٲس پتہ، یُس دُعا منٛگنہٕ چھُ یِوان مکۃ المکرمس منٛز، سُہ چھُ قبوٗل کران ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ یِم گٔے روٗزِتھ، یِم گٔے ہکا بکا۔ ہے، اسہِ کیٛاہ بنہِ؟ تِم کوٹھۍ کیٛاہ کرن؟ اسہِ چھُ دُعا کرُن یتھ عظیٖم گرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بد دُعا منٛگ رسول اکرمن صلی اللہ علیہ وسلم، اللهم عليك بقريش، اے میانہِ رۄبا، یِم قریش کرُکھ ہلاک۔ یہِ چھُ دُعا منٛگان رسول اکرم صلی اللہ علیہ وسلم۔ دپان یِمن مشرکن تہِ ٲس پتہ، یتھ کعبس منٛز یُس دُعا منٛگن، سُہ چھُ قبوٗل گژھان۔ بیٚیہِ ییٚلہِ دُعا منٛگن وول آسہِ اولین و آخرینن ہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، ثم سمى، اللهم عليك بأبي جهل۔ فرمان، امہِ پتہٕ ہیوٚت ناو تہِ رسول اکرمن صلی اللہ علیہ وسلم۔ اوٚتتھ تام کوٚرُکھ عموٗمی دُعا، مگر وۄنۍ کوٚرُکھ خصوٗصاً یِمن خٲطرٕ بد دُعا، یِم اسان ٲسۍ، یِمو تکلیٖف واتنوو رسول اکرم صلی اللہ علیہ وسلمس۔ فرمووُکھ، اللهم عليك بأبي جهل، اے میانہِ رۄبا، بہٕ چھُسے منٛگان ابو جہلس متعلق یہِ کرُن ہلاک۔ دُعا چھُس منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بد دُعا حض۔ یِم آسن نہ روٗزِتھ گٔمٕتۍ، یِمن ٲس پتہ خاتم الانبیاء، خاتم المرسلین، محمد رسول اللہ۔ یِم چھِ پیغمبر آخر الزمان۔ یِم ٲسۍ نہٕ مانان، یِمن ٲس ہڈ درمی، مگر یِمن ٲس پستہٕ یقیٖن، یہِ دُعا منٛگہِ رسول اکرم صلی اللہ علیہ وسلم، سُہ چھُ قبوٗل کران ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ فرموس، اللهم عليك بأبي جهل، اے میانہِ رۄبا، ابو جہل سٕنٛز ہلاکت بناو یقیٖنی۔ یُتُے ہوت حض، وعليك بعتبة بن ربيعة، اے میانہِ رۄبا، بہٕ چھُسے چانہِ دربارٕ منٛگان عتبہ بن ربیعہ کرُن ہلاک۔ یُتُے ہوت حض، فرمووُکھ، وشيبة بن ربيعة، اے میانہِ رۄبا، شیبہ بن ربیعہ کرُن ہلاک، یِہٕنٛز ہلاکت بناو یقیٖنی۔ فرمووُکھ، والوليد بن عتبة، اے میانہِ رۄبا، ولید بن عتبہ کرُن ہلاک، وأمية بن خلف، اے میانہِ رۄبا، امیہ بن خلف کرُن ہلاک۔ یِمن چھُ بد دُعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ وعقبة بن أبي معيط، اے میانہِ رۄبا، ییٚمۍ یہِ تکلیٖف واتنوو، عقبہ بن ابی معیط، یہِ کرُن ہلاک۔ چانہِ دربار چھُ دستِ مبارک تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان، وعد السابع فلم يحفظ۔ فرماوان، بیٚیہِ تہِ سُنٛد دُعا، بیٚیہِ تہِ سُنٛد ناو ہیوٚت رسول اکرم صلی اللہ علیہ وسلمو، مگر مےٚ روٗد نہٕ أمۍ سُنٛد ناو یاد، ناو روٗدُم نہٕ یاد۔ راوی کران بیان، قال فوالذي نفسي بيده، فرماوان، قسم چھُم رۄبہٕ سُنٛد، ییٚمہِ سٕنٛدِ دستِ قدرتس اندر جانِ مبارک میون۔ قسم چھُم رب العالمین سُنٛد۔ عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ، فرمان، لقد رأيت الذين عد رسول الله صلى الله عليه وسلم صرعى في قليب بدر۔ فرماوان، پننیو چشمو وُچھِم یِم سٲری میدانِ بدرس اندر اتھ کِہرِس منٛز یِم ہلاک گٔے، یِم جہنمس وٲتۍ، یِم اتھ بدرٕ کِس میدانس اندر لڑان ٲسۍ مقابلس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن کوٚر بد دعا رسول اکرم صلی اللہ علیہ وسلمو۔ اور میانیو چشمو وُچھ، مےٚ وُچھ یہِ منظر، یِم سٲری واتنٲے رۄبن بدرٕ کِس میدانس منٛز جہنمس، یِم سٲری گٔے ہلاک۔ یِمن اوس بد دعا کوٚرمُت رسول اکرمن صلی اللہ علیہ وسلم۔ رب العالمیٖنہ، اسہِ بچٲوزِ تِمن اشخاصن منٛز، تھٲوزِ نہٕ اسہِ یِمن بد دعا کوٚرُے رسول اکرمن صلی اللہ علیہ وسلم۔ یِم سٲری وٲتۍ جہنمس۔ عبداللہ ابن مسعود کرن بیان، یِمو چشمانِ مبارکو وُچھُم، یِم سٲری ٲسۍ کھکھرِ پکناونہٕ یِوان اتھ کِہرِس اندر، بدرس اندر، یِم ہلاک آیہِ کرنہٕ، یِم واصلِ جہنم آیہِ کرنہٕ، کیازِ یِمن اوس بد دعا کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گنجِ حکمت یِم حدیثِ مصطفیٰ۔ یِم حدیث مبارک چھِ سانہِ خٲطرٕ سبق۔ کاش أسۍ پرن وٲلۍ آسو، کاش أسۍ یِمن حدیثن پٮ۪ٹھ عمل کرن وٲلۍ آسو، کاش أسۍ یِمو اشخاصو نِش بچو، یِمن بد دعا کوٚر رسول اکرمن صلی اللہ علیہ وسلم۔ گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ مولوی انور رحمت اللہ، رب کٔرنس قبر پُر نوٗر، باقین اسلافن سان۔ دپان چھُم تمنا یہ جگر لیل و نہار، خواب منٛز وٕچھِ ہن رسولِ کردگار۔ رب گژھِ یتھ جماعتس تہِ مہربان، سانٮ۪ن مالٮ۪ن ماجٮ۪ن مہربان، اسہِ تہِ کرناو خوابس اندر زیارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ وُچھُن، دوٚپُن، گر وُچھُم یک بارہ بہرِ کرم سرورِ ملک و عرب شاہِ عجم۔ یِمن بد دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، تِم گٔے ہلاک۔ یِمنٕے ہوت آز جنگِ احزاب، یا یتھ ونان چھِ جنگِ خندق، اتہِ تہِ کوٚر بد دعا کینژن خٲطرٕ رسول اکرمن صلی اللہ علیہ وسلم۔ عبداللہ ابن ابی اوفیٰ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، رسول اکرم صلی اللہ علیہ وسلم کوٚر جنگِ احزاب کہِ دۄہ یِمن مشرکن خٲطرٕ بد دعا۔ تاریخ پٔرِو، صحیح البخاری، کتاب التوحید، باب قول اللہ تعالیٰ، انزلہ بعلمہ والملائکۃ یشہدون۔ کرن بیان راوی، فرمان، اللہم منزل الکتاب سریع الحساب اہزم الاحزاب وزلزل بہم۔ یِمن خٲطرٕ، مشرکن خٲطرٕ کوٚر دعا رسول اکرمن صلی اللہ علیہ وسلم۔ اے میانہِ ربا، کتاب نٲزِل کرن والہِ رب، سریع الحساب، جلد حساب ہٮ۪نہٕ والہِ، اہزم الاحزاب، اے میانہِ ربا، بہٕ چھُسے منگان چانہِ دربار، یۄس یہِ جماعت مسلمانن خلاف، یِم ژلراوُکھ، یِم کرُکھ دوٗر اسہِ نِش۔ اے میانہِ ربا، وزلزل بہم، اے میانہِ ربا، بہٕ چھُسے چانہِ دربار منگان، یِم کٲفر، یِم مشرک، یِم اسلام دشمن کرُکھ تِتر بِتر۔ دعا کوٚر رسول اکرمن صلی اللہ علیہ وسلم۔ اور تاریخ چھِ گواہ، یِم سٲری گٔے تِتر بِتر۔ دشمنانِ اسلام، یِم جنگِ احزاب کِس موقعس پٮ۪ٹھ، تاریخ چھِ لیکھان، أکِس رٮ۪تس ٲسۍ یِم محاصرٕ کٔرِتھ مسلمانن۔ أکِس رٮ۪تس۔ یِم ٲسۍ پتے مسلمانن۔ اور یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ مسلمانو خندق کھٔنۍ۔ خندق چھِ ونان کھۄڈ کھننس، دۄب دِنس۔ اور امہِ دۄہ اوس دۄب دِوان دستِ مبارکو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نبی علیہ الصلوۃ والسلام وُچھ، أکِس رٮ۪تس چھِ یِم محاصرٕ کٔرِتھ مسلمانن، اور ربس مونٛگُکھ دعا، اے میانہِ ربا، یِم ژلراوُکھ، یِم مشرک کرُکھ تِتر بِتر۔ چانہِ دربار چھُ منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚلہِ دعا مونٛگُکھ، دعا کوٚر قبوٗل عرشہِ وٲلۍ ربن۔ کرِ ہا نا قبوٗل ییٚلہِ دعا منٛگہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ اور اکھ تیز طوفان آو، ییٚمہِ سۭتۍ یِہِنٛدۍ خٲمہٕ اُڑے۔ یِم آے سٲری یِم گٔے تِتر بِتر، یِم زالہِ ہن نار، تمہِ خٲطرٕ تہِ ٲس نہٕ فرصت کینٛہہ۔ تیز طوفان اوٚن رۄبن، کینٛہہ ہیٚکہِ نہٕ یِمو زٲلِتھ کانٛہہ تہِ چیٖز۔ یِم گٔے تِتر بِتر اور یِہُنٛد ذِکر کوٚر قرآنِ مجیدس اندر رۄبِ کائناتن۔ پٔرِو، یورٕ گژھِ سورۃ الاحزاب، سورہ نمبر 33، آیت نمبر 9 اندر رۄب کرن بیان، یا ایھا الذین آمنوا اذکروا نعمت اللہ علیکم۔ اے ایمان والیو، رب العالمین چھُ بُلاوان اہلِ ایمان، اے ایمان انن والیو، اذکروا نعمت اللہ علیکم، تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز نعمت یاد۔ کۄس نعمت؟ اذ جاءتکم جنود فارسلنا علیہم ریحا وجنودا لم تروہا۔ ییٚلہِ تۄہہِ پٮ۪ٹھ واریاہ یہِ لشکر اوس، یِم ٲسۍ یژھان مُسلمانن حملہٕ کرُن، اور رب فرماوان، اسہِ سوٗز تیز ہوا، اسہِ سوٗز تیز آندھی، اور یُس یہِ لشکر چھُ، یُس تۄہہِ وٕچھوٕ یہِ لشکر، یِمن سوٗز تیز ہوا ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اور رب فرمان، وکان اللہ بما تعملون بصیرا۔ اور یہِ کینٛژھا تُہۍ کران ٲسِو، سُہ اوس زانان ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یعنی یِمن مشرکن خٲطرٕ یُس بد دعا کوٚر رسول اکرمن صلی اللہ علیہ وسلمن، سُہ دعا کوٚر قبول عرش وٲلۍ رۄبن۔ یِم گٔے تِتر بِتر، یِمو ہیوٚک نہٕ مُسلمانن امہِ پتہٕ حملہٕ کٔرِتھ، اور نتیجہٕ درٛاو، مُسلمان گٔے سُرخرو، مُسلمان گٔے کامیاب تہٕ کامران۔ از تہِ ییٚلہِ مُسلمان حجاج چھِ گژھان، معتمرین چھِ گژھان، جنگِ خندقس اندر، اتہِ چھِ عظیم الشان مسجد بنٲیِتھ، مسجدِ خندقٕے چھُ اتھ ناو۔ یِم مُسلمان گٔمٕتۍ آسن، تِمو آسہِ وُچھمُت، یِم نہٕ گٔمٕتۍ، یِمن طمع رب العالمین تِہُنٛد طمع ان جمع۔ اسہِ سارنٕے کرناو زیارتِ بیت اللہ، سٲنۍ مٲلۍ ماجہِ کرناوُکھ، آمین یا رب العالمین۔ غرض، مُسلمان گٔے کامیاب تہٕ کامران، مگر بد دعا کوٚر یِمن دُشمنن خٲطرٕ، مُشرِکن خٲطرٕ، یِمو مُسلمانن ہیٚتیاو حملہٕ کرُن۔ یِم أکِس رٮ۪تس ٲسۍ مُسلمانن زاگان، مُسلمانن کرو حملہٕ۔ یِم کٔرۍ سٲری تِتر بِتر رۄبِ کائناتن، ییٚلہِ یِہنٛدِ خٲطرٕ بد دعا کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ امہِ پتہٕ گوٚو بیٛاکھ، سُہ گوٚو کسریٰ سٕنٛدِ خٲطرٕ بد دعا۔ صحیح البخاری کتاب العلم بیان کرن عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، حدیث مبارک آمُت صحیح البخاری یس اندر، فرمان، ان رسول اللہ صلی اللہ علیہ وسلم بعث بكتابه رجلا وأمره أن يدفعه إلى عظيم البحرين۔ فرماوان، دۄہ اکہِ سوٗز خط ہٮ۪تھ رسول اکرمن صلی اللہ علیہ وسلم اکھ شخص۔ خط دیُتہس، فرموس، رٹھ یہِ خط نہِ بحرین کِس حٲکمس۔ فرماوان، أمۍ دیُت أمِس یہِ، مگر فدفعه عظيم البحرين إلى كسرى، أمۍ بحرینٕکۍ بادشاہن دیُت یہِ کسراہس۔ یہِ خط حض، ییٚلہِ أمۍ أمِس یہِ خط دیُت، فلما قرأه مزقه فحسبت أن ابن المسيب۔ فرماوان، أمۍ ییٚلہِ یہِ خط پوٚر کسراہن، أمۍ ژھُن یہِ خط ژٔٹِتھ۔ أمۍ ژوٚٹ یہِ خط۔ ییٚلہِ أمۍ وُچھ، یہِ خط چھُ سوٗزمُت رسول اکرمن صلی اللہ علیہ وسلم، أمۍ ژوٚٹ۔ راوی کرن بیان، فرماوان، امِچ خبر لٔج رسول اکرم صلی اللہ علیہ وسلمس۔ ابن مسیب کرن بیان، فرماوان کہِ مےٚ ہسا وُچھ کہِ یہِ بوٗز یہِ خط ژوٚٹ أمۍ کسراہن، یہِ خبر وٲژ گوشے مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال فدعا عليهم رسول الله صلى الله عليه وسلم فرماوان، امہِ پتہٕ موٚنگ یِہنٛدِ خٲطرٕ بددعا رسول اکرمن صلی اللہ علیہ وسلمن، ان یمزقوا کل ممزق۔ یِہنٛدِ خٲطرٕ موٚنگ بددعا رسول اکرمن صلی اللہ علیہ وسلمن، اے میانہِ رۄبا، یِمن اُڑاو پھرکچ، یِم گژھن تباہ تہٕ برباد گژھٕنۍ۔ اور تاریخن دیُت ہٲیِتھ، یِم گٔے تباہ تہٕ برباد، یِم گٔے ہلاک۔ کیازِ؟ یِہنٛدِ خٲطرٕ اوس دستِ مبارک تُلمٕتۍ رسول اکرمن صلی اللہ علیہ وسلمن، یِہنٛدِ خٲطرٕ اوس بددعا کوٚرمُت پیغمبر آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ غرض یِمن خٲطرٕ تہِ بددعا کوٚر رسول اکرم صلی اللہ علیہ وسلمن، تِم سٲری گٔے ہلاک۔ یِمن اندر اوس اکھ سُہ انسان تہِ، ییٚلہِ ژوٗرِ ژھیٚپہِ درٛایہِ مکۃ المکرمہ منٛز رسول اکرم صلی اللہ علیہ وسلم۔ یار چھُ سۭتۍ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ مکۃ المکرمہ منٛز درٛایہِ، أسۍ گژھو مدینہ منورہ، أسۍ کرو ہجرت۔ یتھ قٲفلس گژھِ ساتھی بنُن ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور نبی علیہ الصلوۃ والسلامو کوٚر سمندرٕچ وتھ اختیار، امیُک کنارٕ کوٚرُکھ اختیار۔ اور اتہِ اوس مکس اندر اعلان گوٚمُت، اے لوٗکو، یُس اسہِ دِیہِ رسول اکرم صلی اللہ علیہ وسلم، تٔمِس ہسا دِمو 100 اوٗنٹ انعام۔ تَلہٕ سا ژھٲنٛڈِہُن محمد عربی صلی اللہ علیہ وسلم۔ واللہ یعصمک من الناس۔ یِمن اوس محافظ ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ اور ییٚلہِ یِمو اعلان کوٚر، 100 اوٗنٹ دِمو انعام، اتہِ اوس اوٗنٹس واریاہ زیادٕ قۭمتھ۔ مٲنۍتو أزیُک ایروپلین، 100 جہازٕ دِمو تٔمِس سمجھاونہٕ خٲطرٕ، یُس اسہِ خبر دی رسول اکرم صلی اللہ علیہ وسلم سٕنٛز، یا یُس اسہِ رٔٹِتھ دی پیغمبر اکرم صلی اللہ علیہ وسلم۔ یہِ بوٗز سراقہ بن مالکن۔ سراقہ بن مالک جعشمی، یہِ چھُ بوزان، ہے، انعام چھُ واریاہ، تَلہٕ سا بہٕ کرٕ محاصر، تَلہٕ سا بہٕ ژھانڈن رسول اکرم صلی اللہ علیہ وسلم۔ درٛاو اور أمِس پیٚیہِ نظر، یہِ ووت نزدیٖک رسول اکرم صلی اللہ علیہ وسلمس۔ اللہ اکبر۔ ییٚلہِ نزدیٖک ووت، ابا بکر کرن بیان رضی اللہ تعالیٰ عنہ، مےٚ کوٚر عرض، أتینا یا رسول اللہ، یہِ حض ووت نزدیٖک، اے میانہِ محبوب پیغمبر صلی اللہ علیہ وسلم۔ سراقہ بن مالک حض ووت نزدیٖک۔ نبی علیہ الصلوۃ والسلام چھِس فرماوان، فقال لا تحزن إن الله معنا۔ فرموس، ابا بکر مہ بامبر، اسہِ سۭتۍ چھُ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ امہِ ساتہٕ ییٖژاہ ہمت ہاوٕنۍ، یہِ چھُنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد کمال، یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ دشمن آسہِ پٔتۍ کِنۍ حملہ آور سپدن وول، امہِ ساتہٕ تہِ چھُ رسول اکرم صلی اللہ علیہ وسلم پننِس یارس دپان، لا تحزن إن الله معنا، میانہِ یار مہ بامبر، اسہِ سۭتۍ چھُ پروردگار۔ وٕچھو کُس معاملہٕ کرِ اسہِ سۭتۍ پروردگار۔ یہِ چھُ سُہ یار، ییٚلہِ غارِ ثورس اندر ژایہِ، أمۍ دوٚپ، بہٕ حض کرٕ صفٲیی ییٚتہِ، تُہۍ حض تھٲیِو تشریٖف ییٚتہِ، اَسہِ حض چھُ کھٔٹِتھ بِہُن۔ اور کینٛژن دۄہن ٲسۍ اتھ غارِ ثورس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر چھُ صاف کران، اتھ چھِ یِم واجہِ بند کران۔ ابا بکر رضی اللہ تعالیٰ، اکھ وٲج روزان یلے، اتھ چھُ پنُن پاے مبارک تھاوان ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ تاریخ لیکھان، رسول اکرم صلی اللہ علیہ وسلمو ترٛوو اندِ کۄچھِ مبارکس اندر آرام، آرام آو رسول اکرم صلی اللہ علیہ وسلمس۔ ابا بکرن کیازِ تھوو یہِ؟ خبر اپٲرۍ ما یی کانٛہہ موذی جانور، سُہ ما واتنایہِ تکلیف رسول اکرم صلی اللہ علیہ وسلمس۔ بہٕ چھُس دپان بٕے گوٚژھُس لگُن بلاے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر رضی اللہ تعالیٰ عنہ سُنٛد یہِ سونٛچ، یہِ گوٚو برابر۔ اکھ موذی جانور درٛاو، أمۍ دِژ پاے مبارکس ٹوٚپھ، أمۍ واتنوو تکلیف ابا بکر۔ بکر صدیقس رضی اللہ تعالیٰ عنہ۔ مگر ابا بکر چھُنہٕ بیدار کران رسول اکرم صلی اللہ علیہ وسلمس کینٛہہ۔ ابا بکر صدیقس چھُ چشمانِ مبارکو اوٚش وسان۔ یہِ چھُ پٮ۪وان روے نازنینس رسول اللہ صلی اللہ علیہ وسلمس۔ بیدار گٔے نبی علیہ الصلوۃ والسلام۔ فرموس، ابا بکر، کیٛاہ دلیل؟ دوٚپُن، کٔمۍ تام موذی جانورن واتنووُم تکلیف یا رسول اللہ صلی اللہ علیہ وسلم۔ اور کائناتُک ساروی کھۄتہٕ کامیاب دوا، پنُن لعابِ مبارک موٚتھُس رسول اکرمن صلی اللہ علیہ وسلم۔ اور شفایاب کوٚر ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ہے ابا بکر چھُ ونان، اتینا یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض ووت نزدیٖک۔ فرموس، ابا بکر، لا تحزن ان اللہ معنا۔ اے ابا بکر، مہ بامبر، اسہِ سۭتۍ چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ نبی علیہ الصلوۃ والسلام چھِ برونٛہہ، یِمن چھُ پتہٕ سراقہ بن مالک۔ راوی کرن بیان، فدعا علیہ النبی صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدِ خٲطرٕ کوٚر بد دعا رسول اللہ صلی اللہ علیہ وسلم۔ فارتطمت به فرسه الى بطنها۔ فرماوان، أمۍ سُنٛد یہِ گُر، أمۍ سٕنٛز یہِ سوٲرۍ، یہِ گٔے زٔمیٖنس تل ؤسِتھ، برابر سیٖنس تام۔ یہِ ہٮ۪تھ، یہِ چھُ سوارِ پٮ۪ٹھٕے۔ ییٚلہِ دعا دیُت رسول اکرمن صلی اللہ علیہ وسلم، ییٚلہِ رۄبس منٛگُکھ، رۄبا، یہِ چھُ اَسہِ پتے لاران، اَسہِ چھُ خطرٕ، أسۍ چھِ چانہِ دربارٕ منٛگان، أسۍ چھِ أمۍ سٕنٛدِ خٲطرٕ بد دعا کران۔ راوی کران بیان، یہِ گوٚو زٔمیٖنس اندر ؤسِتھ۔ أرى في جلد من الأرض شق زهير۔ فرماوان، یہِ ٲس نہٕ نرم زٔمیٖن کینٛہہ۔ تُہۍ ٲسِو زانان، یِم گٔمٕتۍ آسن حجس تہٕ عمرہس، اتِچ زٔمیٖن چھِ پتھریلی زٔمیٖن، کنیو زٔمیٖن، یہِ چھُ واریاہ سخت۔ اتہِ چھُ پکنس اندر تہِ عام مسلمانس کمرس واتان تکلیف۔ اتہِ چھُ واریاہ تکلیف گژھان پکنس اندر، کیازِ اتِچ زٔمیٖن چھِ واریاہ مضبوٗط۔ فرماوان، امہِ باوجوٗد وول یہِ رۄبِ کائناتن اتھ زٔمیٖنس اندر۔ ییٚلہِ أمِس بد دعا کوٚر رسول اکرم صلی اللہ علیہ وسلم ہن، سراقہ بن مالک چھُ ونان، فقال إني أراكما قد دعوتما علي فادعوا لي۔ اے ابا بکر رضی اللہ عنہ، اے محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ پتہ تۄہہِ کوٚروٕ سراقہ بن مالک سٕنٛدِ خٲطرٕ بد دعا۔ اوے حض گوٚو مےٚ حال یا رسول اللہ صلی اللہ علیہ وسلم۔ تلہٕ حض رۄبس منٛگ میانہِ خٲطرٕ بیٚیہِ دعا، مےٚ گژھِ رۄب ییٚمہِ نِش نجات دیُن۔ فالله لكما أن أرد عليكما الطلب۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر از میانہِ خٲطرٕ دعا منٛگِو رۄبس، بہٕ حض چھُسو وعدٕ تۄہہِ دِوان، رب العالمین سُنٛد چھُم قسم، بہٕ نہ حض ونہٕ کٲنٛسے یپٲرۍ درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض ونکھ، مےٚ ژھانٛڈ سٲرسٕے، مگر اور چھُنہٕ رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، اتٮ۪ن چھِ اکھ عظیٖم کتھ اسہِ مسلمانن سمجھنہٕ خٲطرٕ۔ سُہ گوٚو کہِ یہِ اوس کٲفر، یہِ اوس مشرک، مگر امہِ باوجوٗد چھُ ونان اللہ تعالیٰ سُنٛد قسم، مےٚ حض چھُ رۄب سُنٛد قسم، بہٕ نہ حض ونہٕ کٲنٛسے یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض نیرٕ ییٚتے پٮ۪ٹھ واپس۔ فدعا له النبي صلى الله عليه وسلم فنجا۔ امہِ پتہٕ مونٛگ بیٚیہِ دعا رسول اکرمن صلی اللہ علیہ وسلم۔ فرمان، أمۍ لوٚب امہِ نِش نجات۔ یہِ درٛاو زٔمیٖنہِ منٛز واپس نٮ۪بر۔ راوی کرن بیان، فجعل لا يلقى أحدا إلا قال قد كفيتكم ما هنا۔ امہِ پتہٕ ییٚلہِ سراقہ درٛاو واپس امہِ جایہِ نِش، یُس تہِ أمِس سمکھان اوس، یِم تہِ ژھانڈان ٲسۍ رسول اکرم صلی اللہ علیہ وسلمس، یہِ اوس یِمن ونان، ہے، اور مہٕ گٔژھِو۔ اپٲرۍ کوٚر تلاش سراقہ بن مالکن، اور چھُنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فلا يلقى أحدا إلا رده قال ووفى لنا۔ فرماوان، یُس تہِ أمِس سمکھان اوس، یُس تہِ أمِس مِلان اوس، یہِ اوس أمِس دپان، ہے، پھیر سا واپس، بہٕ ہسا آس اورٕ نظر دِتھ، اور چھُنہٕ رسول اکرم صلی اللہ علیہ وسلم۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، "ووفى لنا"، یا رسول اللہ صلی اللہ علیہ وسلم، أمۍ مشرکن، أمۍ کٲفرن، أمۍ دشمنن، یُس حض دشمن اوس، أمۍ حض کوٚر پنُن وعدٕ برابر، یا رسول اللہ صلی اللہ علیہ وسلم۔ غرض چھُ وننُک، یِمن خٲطرٕ بد دعا کوٚر رسول اکرمن صلی اللہ علیہ وسلمن، تِم انسان چھِ ہلاک گژھان۔ اور یتھ اندر چھُ اسہِ سبق یی میلان، اسہِ پزِ، یہِ موضوع چھُ واریاہ طویل، اسہِ پزِ تِمن شخصن نِش بچُن یِمن بد دعا کوٚر رسول اکرمن صلی اللہ علیہ وسلم ہن۔ تِمن اندر چھُ اکھ شخص سُہ تہِ، حدیث مبارکس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ راوی چھُ حضرت سلمہ بن اکوع رضی اللہ تعالیٰ، فرماوان کہ اکھ شخص اوس نبی علیہ الصلوۃ والسلامن برونٛہہ کنہِ دٔچھنہِ نہٕ کینٛہہ، کھوورِ اتھٕ کھٮ۪وان۔ اسہِ چھُنہ عادت، دپان، نہ حض، چایہِ کپ چھُ دٔچھنِس اتھس، ژوٚٹ کتہِ تھاوو؟ ژوٚٹ کر گۄڈٕنیتھ دٔچھنہِ اتھٕ سۭتی کٹ، یہِ ژٹ دٔچھنہِ اتھٕ سۭتۍ، پتہٕ کھے۔ دپان، نہ حض، دٔچھنِس اتھس کیتھ گوٚو چایہِ پیالہٕ، کھوورِس اتھس کیتھ گٔے ژوٚٹ آسٕنۍ۔ یہِ چھُ غلط۔ یہِ اوس نبی علیہ الصلوۃ والسلامن برونٛہہ کنہِ کھوورِ اتھٕ کھٮ۪وان۔ نبی علیہ الصلوۃ والسلامو فرموس، "کُل بیمینک۔" فرموس، "اے شخصا، کھےٚ سا دٔچھنہِ اتھٕ۔ سم اللہ وکُل بیمینک۔ بسم اللہ کر، امہِ پتہٕ لاگ دٔچھنہِ اتھٕ کھیوٚن۔" أمۍ کوٚر بیان، یا رسول اللہ صلی اللہ علیہ وسلم، لا استطیع، مےٚ نہ حض چھَنہٕ استطاعتٕے۔ یعنی أمۍ کریو مذاق رسول اکرم صلی اللہ علیہ وسلمس، مےٚ نہ حض چھُنہٕ طاقتٕے، بہٕ کیٛاہ کھٮ۪مہٕ دٔچھنہِ اتھٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ قال، فرموس رسول اکرمن صلی اللہ علیہ وسلم، "لا استطعت"، زانٛہہ مہ گژھِ نہٕ استطاعت۔ یعنی بد دعا کوٚرُس رسول اکرم صلی اللہ علیہ وسلم ہن۔ قال فما رفعها إلى فيه۔ راوی کرن بیان سلمہ بن اکوع رضی اللہ تعالیٰ عنہ فرمان، یوٚتتھ تام یہِ شخص زِندٕ اوس، أمۍ سُنٛد دٔچھُن اَتھٕ چھُنہٕ أمۍ سٕنٛدِس دہنس تام ووتمُتُے۔ بد دعا کوٚرُس رسول اکرمن صلی اللہ علیہ وسلم۔ یہِ چھُ تِمن سارنٕے خٲطرٕ بد دعا، یِم سُنت مبارکن کرن مذاق۔ یُس دپہِ، نہ حض، وۄنۍ چھا دٔچھنہِ اَتھٕے، دٔچھُن تہِ بنوو رۄبنٕے تہٕ کھووُر تہِ بنوو رۄبنٕے۔ اہن حض، بنوونٕے، اسہِ کتہِ ووٚن بدل کٲنٛسہِ بنوو؟ مگر اسہِ چھُ دُنیا گُزارُن، اسہِ چھِ زندگی گُزارٕنۍ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ یِم مخالفت کرن پیغمبر آخر الزمان صلی اللہ علیہ وسلمس، تِم گژھن دُنیاہس اندر تہِ ہلاک، آخرتس اندر تہِ ہلاک۔ یہِ چھُ بد دعا تِمن سارنٕے خٲطرٕ یِم سُنت مبارکن کرن مذاق۔ اسہِ آو حکم، کُل بیمینک، أسۍ آسو دٔچھنہِ اَتھے کھٮ۪وان، کھوورِ اَتھٕ آسو پرہیز کران۔ رب دِیِن وننس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.